بچہِ چھُ میٹرکس پران، روزان چھُ سیسمن۔ کتہِ روزان؟ بیٚنہِ چھِ زٕ، بیٚنہِ چھِ، بوے چھُ کُنُے، میٹرکس چھِ پران، دۄشوے کڈنی چھِ خراب، 70 لچھ رۄپیہِ چھِ لگان۔ 70 لچھ رۄپیہِ چھِ لگان۔ پروردگارا، یِتھٮ۪ن بیمارن کر شفا۔ یہِ بچہِ چھُ تۄہہِ تہٕ مےٚ آز ہلم گوٚمُت داران۔ مےٚ کریاو صبر واریاہ، مےٚ دپیاو، کرِ ما قوم مےٚ بغٲرٕے أمِس بچس مدد؟ مگر قومن کوٚر نہٕ، أمۍ کھاجے ویڈیو کلپ، قومن کوٚر نہٕ تیوٗت مدد کینٛہہ۔ آز چھُس بہٕ أمِس بچس متعلق ویڈیو کلپ بناوان۔ یہِ بچہِ چھُ میٹرکس پران، دۄن یا ترٛٮ۪ن بیٚنٮ۪ن ہُنٛد کُنُے بوے۔ أمِس بچس چھِ 60 پٮ۪ٹھ 70 لچھ رۄپیہِ لگان۔ جمعہس پٮ۪ٹھٕے یوت نہٕ کینٛہہ، ہے صدقہٕ دِیِو، خٲرات دِیِو، زکوٰۃ دِیِو، ییٚمِس یہِ آسہِ۔ یُس یہِ میٲنۍ آواز بوزِ جموں کشمیر کیو مسلمانو منٛز، اکاؤنٹ نمبر آسِوٕ دِتھ، یِتھ پٲٹھۍ پٔتمہِ تٔمِس بچی تہٕ بچس کوٚروٕ مدد، ییٚمِس بچس متعلق تہِ کٔرۍزیو 3 دۄہن منٛز 60 لچھ رۄپیہِ جمع۔ قومس نِش چھُم اُمید، انشاءاللہ، 60وے لچھ رۄپیہِ گژھن 3 دۄہن منٛز جمع۔ قومس نِش چھم وۄمید، رۄب بچاوِ ژالہ بارِ نِش، آفات و بلیاتو نِش۔ یِہُنٛد سورُے خاندان چھُ 3 رٮ۪تو پٮ۪ٹھ اشک آلود، آب دیدہ۔ أمۍ سُنٛد مول دۄہس ودان، موج ودان، بیٚنہِ ودان۔ مےٚ دپیاو، مےٚ بغٲرٕے ما گژھِ اتھ معاملس منٛز کانٛہہ خٲر خواہ یُس زن ہلم دارِ؟ مگر داریاو واریاہو، گوٚو نہٕ برابر کینٛہہ۔ وۄنۍ چھُ از مشتاق احمد ویری داران أمِس بچس بدل ہلم قومس بلا لحاظ مسلک و جماعت۔ بشیر احمد چھُ أمِس مٲلِس ناو، سیسمن چھُ روزان۔ اگر فزیکلی تہِ کانٛہہ یژھِ گژھُن أمِس بچس، تُہۍ ہیٚکِو فزیکلی تہِ أمِس بچس وٕچھِتھ۔ اگر أمِس بچہٕ سٕنٛدِ خٲطرٕ اگر کانٛہہ انشاءاللہ دوٗریُک آسہِ، سُہ کرِ ییٚتھۍ کلپہِ پٮ۪ٹھ اعتماد تہٕ بھروسہٕ۔ صداے حق ییٚتہِ باقین ہٕنٛز کھالان چھُ، ییٚلہِ أمِس أسۍ چھِ حُکم کران، یہِ تہِ چھُ واریاہ کٲم کران۔ یتھ تہِ شیر آیہِ تہٕ پوٚر آیہِ یتھ کلپہِ، اور أمِس بچہٕ سٕنٛدِس حقس منٛز دارِ یہِ تہِ قومس دامن۔ مےٚ چھِ پوٗرٕ وۄمید، نٔیِس جمعہس منٛز گژھٕ بہٕ ییٚتھۍ پیٖڑِس پٮ۪ٹھ یہِ وننس منٛز گژھُن کامیاب۔ یِم 60 پٮ۪ٹھ 70 لچھ أمِس لگان ٲسۍ، تِم گٔے جمع۔ دٔپِو انشاءاللہ، تِم گٔے جمع۔ نٔیِس جمعہس گژھٕ بہٕ ییٚتھۍ پیٖڑِس پٮ۪ٹھ یہِ خوشخبری قومس بوزناوُن۔ أمِس بچہٕ سُنٛد یہِ مُراد گٔے پوٗرٕ۔ سانٮ۪ن بچن تہٕ اہل و عیالس بچایہِ یِتھیو بٮ۪ماریو نِش پروردگار۔